Bismillahirrahmanirrahim. Svatko nauči se nas. Izvani Sunanu Tirmizi, ja u Islam džamije. Ta at mutalik uči se mutalif. Nukat, inzan at mutalik gres. En pač akati ti svoje, ki izvani, čuki ešvaran, Abu Isa Tirmizi, yani At-Tirmizi. Çünkü işi mansub kısan yüzünü şehir çıldı. Tirmiz. Yüzü Tirmiz şehir şu, üçü yüzün İran alak şu. İran sındır çi Khorasan. İran sındır çi Khorasan. Khorasan ki o şehir olmanız şi patkus At-Tirmiz. Yüzü Tirmiz şu, bir cahay şi misal bişan çi. İş bişan Haycun Vadi şi. Adcay Haycun Vadi. Ha Ya Jim Wawun Haijun Haijun Wadi Adraj Pusan Nahar Akti Yazan Nahru Balak in a Balak is Jai Eti Juki Ishi Balak Shi Aquarishi Nahar Vasan and Kiskinara Spreshi at Termis Tawashi Mansu Bene Akun Temi Isbashanamis at Termizi Empata one metal Usani Juki Usesi Sunan of Termizi Usesi Paro Inshallah Tala the Atmos one way in a Atmos Rosi The Ako E. He is a Mewun using Kitabchi, and Patun may it use a Shara and Mushu, two photo Ahwazi. Bay one may Atmos iti. He bash itiki imzan in a Burki Sunanchi, ya Bukhari Muslimchi, Yimzan in a Atmutalik Ahadis Asan, Yimunkin Gasan Kitumian Atsuit, and a Han, Tutumti and Abduran Inshallah Tala. The Bay one may Ati use a Takrishi. The ahadisin his image is an Ashnishi Tirmizishi, thus the Takhrij Rozi in a Allama Muhaddis, using Chi Nasruddin Albani, Rahimahullah. The 20,000 make at Paros Kali in the Sahi Sahi Ahadisasa. The Empat won make it chunky at Sert Roz Takhrij, Sert is an Ashaykh Abdul Musin Allah Bad Rahimahullah. Yimson Metai won, chunky Wadnik is Hajisander, Zusas Triasander, Mule may Emisnish Ak in a half the incident among Darsan Muskar. یعنی روزنس تیم پات گوم سٹا شوق ایم کہ نا ایچ یعنی ایم سندن دروش ایم گس دراصل کوئی نوین طریقہ حاصل جس ایم پات دیم سچس دوران تے ایم ساتن مشان چھ کہ تیم سان گڈنگ سچس دوران ہکن مے سر گس تھی کہ تے پات دیم سچس دوران تے دیت کہ دو یعنی الفل اسن ایم دہ بعد سمان ایم تن سن ایم سندن درس مز بو روز مگر ایم پات چون کہ اللہ تعالی سن فضل ہوسی کہ چون کہ یوزن مسجد نبوی شی اتن درشی مو انتظام تھومت کہ ایم سندن دروش شی مو سری جمع تھئی تو تاتھ منز چھ وچھان کہ یوزنی تا اشیخ عبد المحسن الاباد رحم اللہ ایم سن ام دروز گئی حاصل سوچ وجہ کہ یعنی ایم سن دی علم چونکہ ایم سن تا اتبار تی فکری چونکہ ایم سن ون بتائی تھوڑا بہت یوزن چھ اشیخ عبد المحسن الاباد رحم اللہ ایچو زامت ترواشت ترونزا ہسمز ترواشت ترونزا ہجری ترواشت ترونزا ہجری مز مدینہ تو زلفا یوزن ریاض وکنش ان کی شمال اسمز یہ واقع علاقہ تو ایش وچھنے یوان کہ ایم ساتن یعنی ایم سن دی تاریخ فکر علمی ایم اعتبار کہ ایش چھو یوزن وکنس چھ چھ یوزن وکنس جامعہ الجامعہ تو مدینہ سندر چھ یعنی یتن وناش اکثر یعنی مدینہ یونیورسٹی تو ات اندر چھ ایم پرنومت ز جماعت الاخرى ترواشت اکشیت ہجری پیٹر سوداشت ستو ہجری تیم یعنی شیطہ جنوریان رو دی مسلسل دارز دیوان کا دین یُس زن مدینہ یونیورسٹی چھ تہ ایم پتہ وچھان چھ کہ ترے رجب ترواش ترنمت ہجری پیٹھ تہ شتو محرم ترواش نمنمت یعنی ایم چھ قریب گسان یم مونو تہ یم شوری ہی اتس کا اس روزان یُس زن ات رئیس الجامعہ یہ جامعہ یُس زن یاسن چھ یونیورسٹی ایم کس رئیس تا اس روزان نائب یعنی اتس کا اس تہ ایم پتہ وچھان ات کہ اللہ تعالی سن احسان ایم اس پیٹھ ہی سبو کہ یُس زن یعنی ونیک تین ژۄداہ شیٚتھ ستووُہس تین اوس أمۍ کوٚرمُت اتھ مسجد نبویس اندر چونکہ أمۍ سُنٛد درس روزان أمۍ زن یُس زن یہِ مغرب چھِ مغرب پٮ۪ٹھ عشاہس تہِ تہٕ اتھ دوران چھِ أمۍ ژۄداہ شیٚتھ ستووُہس تین پرنٲومٕژ بُخاری مُکمل مُسلم مُکمل ابوٗ داوٗد تہٕ بیٚیہِ نسائی تہٕ أمۍ پتہٕ وٕچھان چھِ أسۍ ژۄداہ شیٚتھ ستووُہ پٮ۪ٹھ ونیُک تین پتہٕ کٔر أمۍ پتہٕ ترمیٖزی تہِ برابر
تو ابن ماجہ کریم قریبی یعنی بالکل کم وقت گوتا میں گتا شاہ زیرت گمت کے ایم کریے مکمل اس پر چاہے اللہ تعالیٰ نے احسان امیس کی یوزن امیس یعنی اللہ تعالیٰ نے دیت امیس توفیق ام شنوے کتاب یخنزن صحیحین بی مشان چھے ام سنن صور چھے ام آلوک امیس ماجد نوی مز کیا یعنی مغرب پٹھے اشاہ سپین مکمل طور پرنامس تو یہ اس امسون دیرے چونکہ امسون دیمزن دروس چھے تو امسون تخریص تروز انشاءاللہ آت کیا سوٹ تو وہ چھوچ انشاءاللہ تعالی یوزن ایتا یعنی گوڑنک یہ اس ونو کتاب چھے کتاب التحارہ تو چونکہ یوزن کتاب التحارہ مثال پچھان چھے چھے شروع کرانے تن تو اللہ تعالیٰ اس منگو یہ ہے کہ دراصل یوزن ایسی دیش اللہ تعالیٰ نے توفیق اس دوت یت مزید تقواس اندر سوپورس اندر یعنی ترمیزی کے دروس مسلسل کرنو تو آت اندر اگر چھے ہفتس اندر تو اشان چھے یعنی زیاد ردو حیوان چھے تو مگر بارحال اللہ تعالیٰ سنس برکت امسات آئیس تیم سال کس کامس تھی انشاءاللہ تعالیٰ برکت تو اللہ تعالیٰ سے ای مانگون کی اللہ تعالیٰ اسے توفیق دن ایک پیٹ آج شروع کران چھے کی گس اختتام چھے صحیح پیٹ واتن کی صحیح سلام کس ویس روزن صحت گس روزن زندگینی گس روزن تو اللہ تعالیٰ پر تھو امید انشاءاللہ تعالیٰ یعنی یوتا ممکن ہے گسد یم احادیث رسول صلی اللہ علیہ وسلم یوتا ممکن گس تیوت یہ امن درسن اندر کیا پرن تو پرن آت اندر وشان چھ گوڈنتھی شروع اندر بسم اللہ الرحمن الرحیم کتاب الطہارہ الرسول اللہ صلی اللہ علیہ وسلم یوزن یہ وشان چھ یتن چھ شروع کران تا ابو اس ترمذی رحمہ اللہ کتاب الطہارہ چونکہ یہ کیا وجہ چھ کہ کتاب الطہارہ پٹھ شروع یوا کرن تکیازی چونکہ یم ساتن وشان چھ شہادتائیں ایمان ایمان پتہ وشان چھ یعنی گوڈنک یوزن یہ فرض چھ نماز مگر چونکہ نماز ہن تہ شرط سو شرط یہ ورائے نماز یہ کہ سو اتہار چاہے سو وضو ایسن چاہے سو کیا تیمم ایسن تو ام اعتبار سے شروع ایتن یوان کرنے کتاب الطہارہ اور ام پتہ یہ کتاب الطہارہ اس اندر وچھان چھ اتن یہ کتاب الطہارہ الرسول اللہ صلی اللہ علیہ وسلم مراد چھ یہ کہ اندر آسن رسول اللہ صلی اللہ علیہ وسلم اقوال افعال یم زن الطہارہ اس متعلق آسن تو تیش مراد کن الرسول اللہ صلی اللہ علیہ وسلم کن جائے کن نسخس اندر تچ آمت ابواب الطہارہ چاہے کان کتاب الطہارہ چونکہ ام سات وچھان چھ کن تہ حدیث کتاب اندر اتن کتاب آسن مثلا کتاب الصلاۃ تو کتاب الصلاۃ ات اندر ام پتہ ابواب مختلف باب اخ ز یعنی یوز زن ات سب چیپٹر آس ام بون بون اصل ہیڈنگ روز پٹھ کن کیا مثلا پٹھ کن روز صلاۃ تو تمہیں پتہ آسن یعنی تحت متعلق یم زن آسن مثلا تشہد کی احکام اتھے پاٹھ قرات باقی یم آسن ساری کیا ابواب اگر اس ونو یہ سا چھ مثلا ابواب الصلاۃ کیا ہیکو اس سرسی ات ونت یا ونو اس خالی ات کیا کتاب الصلاۃ چونکہ تبہ کس نسخن منہ ابواب الطہارہ تم سی پی کا فرق کہ یہ کنی مراد ابواب الطہارہ ون تو یا کتاب الطہارہ ام پتہ وچھان اس زن یہ طہارہ چھ چونکہ اس پاکی مراد یعنی پاکی کر اخ انسان حاصل تو ات طہارس متعلق چھ وچھان کہ پاکی انسان حاصل کرا من الاحداث چاہے یعنی حدث گژھ امس اصغر چاہے یہ آس اکبر تو کیا مراد گو یعنی بوڑھ حدث تو لکٹ حدث لکٹ حدث مراد چھ اگر امس وضو آس نہ کہین یہ کیا کر اگر امس نماز پارن چھ کیا کر ام خطر وضو ات ونو یس گو حدث اصغر یعنی لکٹ حدث چھ امس پھوٹی وضو امس وضو کر ام پتہ وچھان چھ اگر امس کہ حدث اکبر تہ ٲسۍ یعنی سہ گو کہ امس گژھ غسل لازم اد یہ سا امس یعنی پنس بٲژ نش گژھ جنبی بنی یا احتلام گژھ تو تمہ سات یعنی ونو اس کہ تمہ سات یعنی اتھ ونو یہ کیا حدث اکبر یعنی بوڑھ حدث تو یہ ضرور کہ یعنی اگر ون حدث اصغر یہ وضو سی کر دور تو اتھے پاٹھ اگر زن حدث اکبر یہ غسل سی کر دور تو یم ضروری لازم کر یعنی ام لازم یعنی تہ گو مراد کہ امس وضو لازم نماز خطر اتھے پاٹھ اگر امس پاک گھن ام نش جنبی آسی تو چاہے احتلام سب ستن چاہے یہ کیا یہ ستن جنبی بنیمت حقیقی تو تمہ سات امس ضروری کہ یہ گھس کر غسل ہاں سوائے اگر امس یہ آب میل نکی تیل پتہ کہ تیل ات طہارس مزہ تیمم تہ یعنی یہ کر تیمم تیل تو اور یہ پتہ وہ اگر کان شخص امس اس قدرت کہ یہ ہیکہ تیمم تہ کرت مثلا کان شخص یہ تھوک بند امس تھائک نر زنگ بند یہ ممکن کہ یہ نفر کم سی کر یا گھس بیاکھ آس مگر یم سات اس حالت کس نفر یہ بند تھا امس دکن کان موقع کی یہ پری اللہ حسب حالے یعنی یت حالس مز یہ پری اتھے پاٹھ حالت کیونکہ امس قدرت یہ کی البتہ اگر کان شخص
امشن یہ حال کی بلکہ مثلا چھ جہاز مس ام پچن اس ممکن گسا کی کہ ایک ہے ٹائم اگر اس ممکن ٹائم گسا کی ام سنوں اس پار نماز کیا اس تاچ وجہ یہ سفر چھ دون گھنٹہ یا چون گھنٹہ نو یہ ٹھہر کی کیا ام اس نش آب ممکن مثلا ام اس نو ٹائم ممکن کی اس لیے کیا کر یہ ٹھہر تم پتہ پڑی نماز تو کیا تو شوشان اس حدیث ان شاء اللہ اس برن کو نو چھو ام گوی اطہارہ من الاحداث ام پچ شان اطہارہ من الانجاس نجاست اس ولرت ہو گیا الگ چیز یعنی وضو چھ پھٹن وچھ ام پتہ نجاست لے مثلا یہ بوٹ پیشاب وچھ لے یتھ یو کان یعنی غلاظت چھ یہ چھ گئی انسانس لے اتھ منچھ وچھن وے سو چھ ضرور کرن کیا زائل ہٹاو کن تہ حالس مس البتہ اتھ منچھ وے اگر ممکن آس مثلا نماز پران شخص امس اگر نماز بروٹ ہے ام وچھ چیز چھ مے یہ کر سو کیا دور چھل نہ سک چاہے سہ پلوس آس لے چاہے سہ جسمس آس لے یہ کر یہ صاف مگر ام پتہ چھ اگر وے ام نماز لوش نماز لاگنک سی حالتس مز کیا گو امس نماز لاگنک سی حالتس مز تور امس فکر کہ مش کن جائے نجاست لے یعنی گھر یاد تھا اگر امس نماز نش کیا امس پی نظر امس تور فکر اگر یہ ممکن آس کہ ای کر دور آسانی سان نماز مزے مثلا کان شخص ام وچ مثلا پھرنس وچ ام لرت کی ام وچ تہ پھرنس ام نجاست لرت وہ کیا کہی یاد یہ اس چھل مار یہ کڑ نماز مزے پھرن نبر یہ گو امس نش دور گو ام چیز زائل نماز دورانی کن یا امس قربان لگ قربانس یہ نجاست ام پتہ نماز مزے چھن ام کیا قربان کڑ یہ امس ممکن اگر امس ممکن چھن یہ کی مثلا من چھ نجاست امس چھ لگ تہ جسمس امس چھ ممکن کی امس کیا ونو چھ امس نظر پہ نماز مز ام سات نماز مز نظر پہ امس پہ نماز اٹھ تکیاز تاتھ وجوہات یہ نجاست امس دور کر امس پہ نظر یہ کر دور اتھ چھ ممکن امس کی کر امس سات زائل یہ کچھ مطلب پلو ہو آس کڑ ہے قربان آس کڑ ہے یہ چھ ممکن کی تیل کیا کر یہ ٹٹ نماز کیا کر یہ کر صاف اور یہ کر ست کیا چھ نجاست امس دور یہ دور کر چھ امس زائل کر وہ یہ البتہ یژن چھ ضرور کہ اگر امس ممکن گو یہ نجاست یا آس مثلا ون قربانس مز لر ام پتہ ام کوڑ ام قربان تو یہ ام پتہ اس قربان ام کوڑ یا دوران امس قربان یتس کالس امس لگت اس اتھ نماز مز سہ نماز یہ دوران کی سہ یہ کیا برقرار تھا تاز تک وجوہات وچان ابو داؤد سندر شہ ہت پنژہ نمبر حدیث ابو داؤد سندر شہ ہت پنژہ نمبر حدیث اندر آمت بینما رسول اللہ صلی اللہ علیہ وسلم یسلی دوران کہ رسول اللہ صلی اللہ علیہ وسلم کیا نماز از خلا نالی امو کر اچانک کیا پن قربان نبر چونکہ قربانس مزہ اگر قربان پاک صاف آپ اتنا نماز پڑھ تو یم سات وچان امو کڑ نبر تم سات صحاب یہ حالت نماز مزے یہ طور فکر کہ رسول مو قربان امو تھی خوبر کہ امو ثن کڑ الکو نی آلہ امو تھن کیا امو نماز مزے کڑ کیا صحابہ مو اتفاق کران کان طریقس پہ یہ باشا خبر یہ ماش کی حکم کہ رسول مو کر قربان اس لیے اس نمو پن قربان کڑ ام پتہ یہ ام سات یہ چیز گو ام پتہ ام سات صحابہ پرس یا رسول چونکہ رسول ون مزہ تہ کیا کر قربان تو امو ون چونکہ یا رسول اس وچ نماز مز تہ ترو یعنی تہ کڑو قربان تو اس لیے اس کڑیم پت فرمو رسول مو اتھ درس یہ چیز فقال فرمو ان جبریل اتانی بے شک جبریل امین اسلام آو مے نش فاخبرنی ان فیہ ما قدرا کہ تم دس مے خبر اتھ نش گندگی یعنی ام زن قربان لگی چھ اتھ کیا چھ گندگی لیکن اچھی طرح امس یہ فکر یم سات زن گندگی یم سات گو یہ قربان نبر کڑ مگر رسول مو نماز جاری یم سات نماز جاری تو تم مطلب گو یتس کالس یہ قربانس یہ گندگی اس لرت سہ نماز تہ کیا قبول گو اگر وہ اکس انسانس نماز پتہ پتہ کہ مش نجاسا امس دہرونی نماز کی تاز یہ اس خبر کہ امس گئی کیا مکمل البتہ اگر نماز دوران تک ون تک کیا حکم گو یعنی یہ یعنی اطہارہ من الاحداث ام پہ اطہارہ من الانجاس یعنی یم سات نجاس آن تمہ سات کیا کر ام پتہ وچان اس ات اندر شو باب منی پرس بسم اللہ الرحمن الرحیم باب ما جاء لا تقبل صلاة بغیر طهور حدثنا قتيبة بن سعيد قال اخبرنا ابو اوانه عن سماك بن حرب وتحويل الرواية وحدثنا هناد قال حدثنا وكيع عن اسرائيل عن سماك عن مصعب بن سعد عن ابن عمر رضي الله عنه عن النبي صلى الله عليه وسلم قال لا تقبل صلاة بغير طهور ولا صدقة من غرور ام پچ ابو اس ترمذی رحمه الله گڈن باب کتاب سندرنا باب ما جاء
کیا آمد ات بارس مز لا تقبل صلاۃ بغیر طہور چن قبول یوان کرن نماز بغیر کیا یعنی پاکی یس نے یہ طہور چھ چونکہ ام سات وچھان چھ تو یعنی ام چھ ام سات طہور اس ونو تاس تراو اس پیش طہور مراد چھ کم یعنی پاکی ہنز یہ حاصل کرن چھ کم یہ عمل مثلا گوئی ام پتہ چھ چھ اگر اس ونو طہور یعنی تاس تراو زبر مراد چھ آسان اس چیز اتھ مز استعمال گژھ مراد کیا چھ آہ یعنی یُس زن الماء المستعمل یُس زن استعمال یہ کرنا آو مراد طہور یہ چھ وچھان تُہۍ عربی واریاہن لفظن اندر مثلا اگر أسۍ ونو سحور گوٚو سحر کھیٚنٕچ کٲم اگر أسۍ ونو سحور تیٚلہِ گوٚو کھیٚن یُس کھیٚن چھُ یِوان اگر أسۍ ونو وضوٗ گوٚو وضوٗ کرُن اگر أسۍ ونو وضوٗ مراد کیاہ چھِ آب گوٚو یہِ چھِ امے اعتبار چوٗنٛکہِ ییٚتٮ۪ن چھِ یہِ بِگارِ طہوٗر یعنی پٲکی کرِ نہٕ یہِ حٲصِل کینٛہہ تہٕ أمِس یی نہٕ نٮ۪ماز قبوٗل کرنہٕ کینٛہہ اتھ اندر چھِ وٕچھان أسۍ ابوٗ سعید ترمذی رحمہ اللہ حدیث انان عن ابن عمر یہِ چھِ ابن عمر رضی اللہ عنہما عن نبی صلی اللہ علیہ وسلم قال تہٕ رسول اللہ صلی اللہ علیہ وسلم انان کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو لا تقبل صلاۃ بغیر طہور چھنہٕ قبوٗل یِوان کرنہٕ نٮ۪ماز بغیر طہور یعنی بغٲر کیاہ پٲکی تہٕ گوٚو یہِ چھِنہٕ یِوان قبوٗل کرنہٕ گوٚو تمیُک مطلب گوٚو اگر وُنہِ یُس وضوٗ چھُ وضوٗ ورٲے یی نہٕ نٮ۪ماز پرنہٕ کینٛہہ تہِ ووٚن مےٚ یعنی یہِ گژھِ نہٕ قبوٗل کینٛہہ اور نٮ۪ماز چھِنہٕ اَتہِ کانٛہہ یِہے اکھ نٮ۪ماز کینٛہہ یُس أسۍ نٮ۪ماز پَران چھِ یہِ چھِ ہر نٮ۪ماز چاہے سُہ صلاۃ الجنازا ٲسۍ یعنی اگر صلاۃ الجنازا تہِ آسہِ توپتہٕ کیاہ چھُ تَتھ تہِ چھُ وضوٗ یعنی یہِ چھُ وضوٗ ضروٗری تِکیازِ تَتھ چھِ وجوٗہات کہِ کانٛہہ تہِ نٮ۪ماز یُس آسہِ اگرچہِ أسۍ وٕچھان چھِ صلاۃ الجنازا اَتھ اندر چھُنہٕ کانٛہہ رُکوٗع سجوٗد کینٛہہ مگر توپتہٕ تہِ چھِ یہِ نٮ۪ماز امہِ خٲطرٕ تہِ چھِ کیاہ ضروٗری امہِ خٲطرٕ تہِ چھُ وضوٗ ضروٗری گوٚو یہِ چھُ یعنی تَران فِکرِ کہِ کانٛہہ تہِ نٮ۪ماز یُس نٮ۪ماز یَتھ وَنان چھِ تہٕ اَتھ فرمووُکھ لاتُک بَلو سولاتُن بِگٲر طہوٗر چھُنہٕ قبوٗل یِوان کرنہٕ نٮ۪ماز بغٲر وضوٗ ییٚتٮ۪ن چھُ وۄنۍ قبوٗل مُراد کہِ یہِ گژھی نہٕ بِلکُلٕے قبوٗل یعنی یہِ چھُ دۄہراو اگر کانٛہہ شخص أمۍ یعنی بے وضوٗ چھِنہٕ ہنٛگہٕ منٛگہٕ پٔرِتھ کیاہ نٮ۪ماز أمِس کیاہ چھِ کَرٕنۍ أمِس چھِ دۄہراو گوٚو یہِ چھِ ضروٗری تِکیازِ تَتھ چھِ وجہ کہِ یہِ چھِ بِلکُل یعنی اَصٕل قبوٗلیتٕے چھِنہٕ ٹوٹلی گژھان کینٛہہ مُکمل نہٕ کینٛہہ وٕچھو وٕچھان تُہۍ کُنہِ جایہِ حدیٖث یِتھ پٲٹھۍ آمُت یِتھ پٲٹھۍ مُسلِمَس اَندَر آمُت چھُ 5957 نمبر حدیٖث مُسلِمَس اَندَر 5957 نمبر حدیٖث ییٚتٮ۪تھ اِفرموُکھ مان عطا عرافن یُس سۄ کٲنٛسہِ عرافَس نِش یی عراف گوٚو سُہ یُس زَن خبر دِوان چھِ پٔتِم ماجِچ مثلاً ہُہ چیٖز کٔمۍ نِوان چھُ ژوٗرِ یہِ کٔمۍ چھِ یِتھ پٲٹھۍ یعنی شیاطیٖن ہُنٛد یہِ علم اَمہِ سۭتۍ پَتہٕ کینٛہہ کُنہِ ساتہٕ وَنان یہِ فرموُکھ مان عطا عرافن یُس أمِس عرافَس نِش گژھِ فسا علاہ ان شاین پَتہٕ پرُژھ أمۍ کُنہِ چیٖزَس مُتعلِق أمِس ییٚمہِ ساتہٕ یہِ کُنہِ چیٖزَس مُتعلِق أمِس پرٛژھِ تہٕ فرمووُکھ یہِ لم تُقبل لہ صلاۃ اربعین لیلۃ یہِ چھُنہٕ قبوٗل یِوان کرنہٕ أمِس ژَتجی ہن رٲژن مُراد چھِ ژَتجی دۄہ ژَتجی رٲژ چھِنہٕ أمِس نٮ۪ماز قبوٗل یِوان کرنہٕ مگر یُس یہِ قبوٗل چھِ اَتھ وَنو نہٕ أمِس ژٕ پَرنایہِ یہِ ؤنِو یہِ چھُ محروٗم یِوان کرنہٕ اَمہِ کہِ اَجرٕ نِش تِکیازِ اَدا چھِ أمۍ کٔرمٕژ پَنٕنۍ پٲٹھۍ مگر اَجرٕ نِش آیہِ محروٗم کرنہٕ تِکیازِ یہِ چھُ ہُتھ پٲٹھۍ مگر ییٚتٮ۪ن یُس آمُت چھُ قبوٗلیت یہِ چھُنہٕ بِلکُل یہِ چھُ آمُت ییٚتٮ۪ن کیاہ لاتُک بَلہٕ صلاتُ بِگارِ طہوٗر اَتٮ۪ن چھُنہٕ اَصٕل مُکملٕے کِہیٖنۍ تَمہِ مطلب گوٚو اگر أمِس یی نٮ۪ماز أمۍ پٔرمٕژ چھِ یہِ بے وضوٗ أمِس چھِ ضروٗری کیاہ أمِس چھِ دۄہراو أمِس چھِ لابٲدی دۄہراو گوٚو ییٚتٮ۪ن چھُ سُہ قبوٗلیتُک یعنی یِہے مانان کہِ أمِس چھُنہٕ قبوٗل یِوان کرنہٕ کِہیٖنۍ اَمہِ مطلب گوٚو نہٕ أمِس وَنو نہٕ ژٕ مہٕ دۄہراو کینٛہہ کیازِ یہِ چھُ اِنشاء اللہ یِتھ پٲٹھۍ تُہۍ برونٛہہ کُن وٕچھو سُہ گوٚو یہِ ییٚمہِ ساتہٕ زَن وٕچھان چھِ صحابی یِوان چھِ تَمہِ پَتَس کھۄرَس منٛز روزان چھِ تہٕ یُس زَن یَتھ وَنٲنی چھِ یعنی کیاہ یعنی حدیٖث اللُمعہ یعنی تٔمِس چھِ معموٗلی چَمک روزان کھۄرَس منٛز تیوٗتاہ اکھ اَمہِ پَتہٕ اَتھ چھُنہٕ آسان آب ووتمُت کینٛہہ ییٚمہِ ساتہٕ رسول اللہ وٕچھان چھِ أمِس پَتہٕ چھِ أمِس وَنان اکھ ژٕ کَر وضوٗ نَے بیٚیہِ پَر نٮ۪ماز تِکیازِ وضوٗ تہِ چھُنہٕ أمِس آمُت کِہیٖنۍ نہ تہِ کیاہ درٛاو نٮ۪ماز چھُنہٕ آمٕژ کِہیٖنۍ گوٚو یہِ چھُ اَصٕل تَوَے چھُ ییٚتٮ۪ن یُس یہِ قبوٗل مُراد چھِ ییٚتٮ۪ن یہِ اَتہِ چھِ ضروٗری کہِ یعنی بغٲر وضوٗ یعنی أسۍ وَنو یِتھ پٲٹھۍ کہِ بغٲر وضوٗ تہٕ اگر وۄنۍ آب اوس نہٕ کینٛہہ بغٲر تیمُم چھُنہٕ أمِس نٮ۪ماز یِتھ پٲٹھۍ قبوٗل مگر سِوایہِ ووٚن اَسہِ ییٚمہِ ساتہٕ یہِ لا یُکلف اللہ نفسن اللہ وصلحہ ییٚمہِ ساتہٕ أمۍ سٕنٛدۍ وُستہٕ نٮ۪بر گژھِ کانٛہہ تِژھ حالتھا گژھِ اَمہِ پَتہٕ چھُ آمُت اَتھ اَندر وَلا صدقۃٌ مِن غُرور بیٚیہِ چھُنہٕ کانٛہہ صدقہٕ گژھان قبوٗل یُس زَن آسہِ خیانتُک غُرور کیاہ چھُ مُراد خیانت خیانت کیاہ چھُ آسان کُنہِ مالَس منٛز خُفیا طور کَرِ یہِ کیاہ یعنی ژَلہِ یہِ کانٛہہ چیٖز ہیٚتھ خُفیا طور یِتھ پٲٹھۍ زَن مالہِ غنیٖمتَس منٛز تقسیٖم کرنہٕ وَرٲے آسہِ نِمُت کیاہ پانے نِمُت یہِ کانٛہہ اَتھ تہِ وَنو یہِ چھِ کیاہ غُرور گوٚو کانٛہہ تہِ صدقہٕ یُس خیان تَمہِ مطلب گوٚو أسۍ وَنو یِتھ پٲٹھۍ اگر خیانتٕکۍ ذٔریعہٕ کانٛہہ تہِ مال کَماوُن آسہِ ہا حٲصِل آسہِ کَرناوُن سُہ چاہے أمۍ سُنٛد رِشوَت آسہِ بیٚیہِ کانٛہہ طٔریٖقہٕ حرام کَماونُک آسہِ یُس تٔمۍ حرام طٔریٖقَس پٮ۪ٹھ یُس یہِ کیاہ
مارش کو مغیسر اللہ تعالیٰ شنی صدس کران قبول بلکل ہے دیکھیں کہ ایتو ڈانو چی ان اللہ طیب لا یکبر الا طیبا اللہ تعالیٰ شو پاک سو شو پاک قبول کر انہیں سو ناپاک سو آجی بلکہ امیس چی زرر تی کیا اجتا چی وجہ کہ ایم کم ہو کیا حرام ایم کر خیان خیان تک ذریع یا رشوت خیان تک ذریع پتہ کہ صدق کری اشنو صدق کر اللہ تعالیٰ قبول کی بلکہ امیس واس امیلش بچن اصلی خیان تنش ویتن آب والا صدقات من گلو ایم پت چی بشان اس ایم پت چی قال حناد فی حدیثی الا بطہور پیٹ کن شتوی بشان کی گوڑا چی انانی یعنی ایش بشان گوڑا چی انا ابو سے ترمزی رحمہ اللہ حدثنا قطیبہ بن سعید رحمہ اللہ تو پاک قطیبہ ابن سعید رحمہ ایم زبون یم ساتھ یہ اتن آو قطیبہ ابن سعید رحمہ اللہ کیا شی ابو سے ترمزی رحمہ ایم شیخ یمیز دشی انان چی مگر بچو بشان تی منز ہا یعنی ایش تحویل روایہ روایت شی تحویل نوان کرن تکیاز اگر یہ تحویل اتن کرنے کی تیلی باعث یہ حناد عباس انسماک ابن حرب تا وحدثنا حناد عباس تیلی کیا یہ شاید حناد مانا مگر تشر کا تھی بلکہ حناد حسن رحمہ اللہ شو یہ چھو دیم شیخ کمس ابو حسن ترمزی رحمہ اللہ اس لئے شاید ایت پیٹھی سند بے شروع کرانا ہے سر وحدثنا حناد قال حدثنا وقی عن اسرائی عن سماک عن مصعب بن سعد عن ابن عمر تقدلانما ہوتو سے بات نمت عن سماک ابن حرب گوڑنی کی روایت توت پاتیم ساتھی وہ بے یور عن سماک ایت پیٹھ پکنو ہم کیا یہ روایت یہ پکنو ہم پاتھ یہ چھو ہمیشت تھا یہ ہمیشت گویا اس مرادی خائم ساتھ اچھی تحویل و روایت اچھا چاہ رہا کہ بڑا مقصد تھی ہا انس مز مریتے نتن انشاءاللہ یہ کیم مقصد خطر یہ تکن تکن چھو اس تے میں ایت بار یہ تن چھو فلاو تحویل و روایت یعنی روایت ات پٹھ نو گسا شروع مگر ونم چھ یہ کہ یوزن یتن آمد چھ بغیر طہور یم الفاظ کرا بیان امس کو شیخ قطیبہ رحمہ اللہ یم ساتھ یہ حناد شیخ ام سن چھ توے تپائیں قال حناد ابو اسد ترمذی رحمہ اللہ ونا کہ حناد رحمہ اللہ ان کی حدیث پر الا بطہور تکاو نے بغیر طہور کے تکاو الا انہیں تچ لفظ اچھا طرح فکر کہ محدثین کو تا خیال اس تھاوان کہ شیخ کس لفظ چھ ونان کت پوٹ چھ ونان یہ برابر برابر سورو جگہ سے یاد تھاوان یہ صرف اعجاز حدیث احادیث توے شاہ وچھنے یمزن احادیث چھ امی چھ تاریخ چھ با سند آسان یمزن باقی تواریخ تھی وچھو تاک چھنے سند تاک چھن کان اگر سند آسان تھی سکنی حدث تھی مگر یہ سن چھ ضرور یہ تاتمنز کہ تاتمنز چھن سندن علماء زیادہ سنیام مگر حدیثن چھ چونکہ میں ہون تاہی خاص کریں شے کتاب یمزن چھ صحیح ہائین بے سنن یمزن چور کتاب چھ امن پیٹھ چھ علماء وقتن فوقتن رودمت یعنی واریہ زیادہ شغل واریہ زیادہ رودمت اتھ سیت آوج امکن آسانی روات کم چھ امک متون کیا چھ توے چھ وچھان اکثر یعنی وچھنی یوان کہ ام کتاب چھ دنیا منز زیادہ پرن یوان حدیث چھ وہ ایتن تس وچھان کہ ایتن چھ الا بطہور مراد امس یوزن ام شیخ حناد رحمہ اللہ چھ تات منز چھ لا تقبل صلاۃ تا الا بطہور چھ نماز ما قبول کرن مگر یوان چھ کرن کم ساتھ یم ساتھ آسی وضو کرمت یم ساتھ پے کی آسی حاصل کرمت ایم پچھ وچھان اس امام صاحب اس اگر وضو آج مقیامت بیگ دو رہی مس پتا اشید پر اشید امسا اگر کن ساتھ اچھ ممکن کان شخص چھ امس گسی این پرنو نماز چھ امام مگر ام پت لوگ مس پتا کہ لوگ تے اش رامت لوگ اس نماز سبدمت ام پت لوگ مس پتا کہ میں اس نے وضو اکھ سات سری دلیل معتا مالک سندر کہ عمر رضی اللہ عنہ پرنو نماز ام پت عمر تن نماز پرنو پت چھ امس پیوان یاد اندی پنی زنین اس تو کسان چھ توکن تو امس پیوان یاد کی میں اس نے وضو ام پت چھنی کنس منا تو دور رہی نماز مر پرنی چھ دور رہا تک چھتا رہا صاف فکر در اصلا یہی کات کہ اگر اس صورت گئی اگر وہ سری ایتی ہوئی امام اس پیوان یاد میں اس نے وضو کی یہی کہ من میں تھے پلکو سے نماز چھ پرنی نئے میں نسا چھو اس نے وضو مگر اگر یہ ممکن چھن کی یا کان چھ درام ہوتا ہے تم سن نماز گئی کبول مگر اس کو پانی اتن چھ امام چھ امس پچ ام پتہ یہ نماز دوران کہ تاچ وجوہات کی اچھ طرح صاف یہ عمر اگر تو انشاءاللہ یہ حوال انشاءاللہ چھ کرو کوشش بھی در سندر انشاءاللہ یہ حوال ان بتا تہ کیا چھ ماتا مالک سندر صاف سری اور صحیح سند سے کیسے یعنی چھ صحیح سند سے صاحب کہ اتن چھ طرح فکر کہ تاکہ امام یت وضو تو بلکہ مقتدی کرن نہ کیس ام پچ وشان اس تو ہو مانا بخاری سندر 6954 نمبر حدیث بخاری سندر 6954 نمبر حدیث تت فرمو رسول اللہ صلی اللہ علیہ وسلم لا یقبل اللہ صلاۃ احدکم چھن قبول کر اللہ تعالی تہ مس کنس نماز اذا احدث انس کیا ایس یعنی وضو فٹ متس حتا یتوضا یت نجا کرے وضو وہ اشی نے اچھی ہو معنی تو مفہوم یہ حدیث بیان کر
باب ما جاء في فضل الطهور حدثنا إسحاق بن موسى الأنصاري قال حدثنا معن بن عيسى القزاز قال حدثنا مالك بن أنس تحويل الرواية وحدثنا قتيبة عن مالك عن سهيل بن أبي صالح عن أبيه عن أبي هريرة رضي الله عنه قال قال رسول الله صلى الله عليه وسلم إذا توضأ العبد المسلم أو المؤمن فغسل وجهه خرجت من وجهه كل خطيئة نظر إليها بعينيه مع الماء أو مع آخر قطر الماء أو نحو هذا أو نحو هذا وإذا غسل يديه خرجت من يديه كل خطيئة بطشتها يداه مع الماء أو مع آخر قطر الماء حتى يخرج نقيا من الذنوب En parça bu ise Tirmizi rahimehullah babanın babu maca fi fazl-i tuhur. Kaş amud ise tuhur ne vuzu karun çe emiş fazilet kaç çe amud. Gördün ki ne fazilet çe ki yusun petken bayan ay karun ki nemaz ne imvaray kubu atvan oşu çe emin nemaz kıtır şart. Atvan oşu kaş nemaz kıtır şart. Şart astı rukmaş farak astı. Şart astı rukmaş kaç çe Şarat çe asan amli nebar. Rukun çe asan amli andar. Şarat çe asan amli nebar. Rukun çe asan andar. Masan ös buçan insan buçan çeyiz. Kim saatin yoy ös buçan namaz. At namazı brumut brumut. Emi amli namazı amli nebar gwardnet. Kus vuzu. At ya onu ikişen kutu. Şarat. Emreyin. En paçı rukun. Rukun çı, sucud çı, ımçı arkan. ımçı rukun çı, ımçı akkat mı? Andar? Yine namazı andar. Go rukun nasıl şartta şey fark. Yeten çı bu şahane ki çünkü ak fıcılı çeydi ki çünkü iş namazı kıtır kus. Şart, yi tuhur. En pat çı bu sevab ki itibar Müslümanız eme apuvarati fayda iman. Sugo iyi Ebu Hüseyin Tirmizi rahimullah hadis anatındır an Ebu Hurayra. Ebu Hurayra radıyallahu anh'ı rivayet karan kal. Tıpa kala Resulullah sallallahu aleyhi ve sellem. Resulullah sallallahu aleyhi ve sellem farmo iza tawadda al abdul muslim imsatan musliman band kya karan chi wuzu al mu'min ya shtar rawi shak ya farmo kya mu'min imsat mu'min band karan chi wuzu fa gasala wajhahu pachi kara gusul ere chalan panis butis kharajat min wajhi kullu khati'atin neran chi imsini butimaz hara khata nazara ilaiha bi aynaihi Yat katas kun empanne ocho soy uçmuşçu. Asa. Masa üç çizimiz caiz olsun uçun ki soy uçun össey. Magar iş pata ki mis mum nesin imzat ki kata gaçi össey goskan kata. Emi ayşi pat nadin ki asa. En pat. Te eten çubuşan ki imzat eten parmuk ki imzat bi karan çi. Yani işo bu çalan em iş üstün aşu soy asan çi kun katas kun asan çi nazar dizmiz kun galat çiz kun nazar dizmiz. Te iki aşu yani iç hara kata em kısmı neran ma'lama katsay. Abas. Bu için ayeti açı yazken bu kısmımız. Açı nasıl? Açı buçan ki açı ıst. Maka taht kıtır buçan is ki Nasai sındır şu anlık mızid akatre. Nasai sındır şu akatre nabır hadis. Nasai sındır şu akatre nabır hadis. Ta şu anlık imzid fata maz maza pas timsati karan çıpat kya kolkız. Yani şu ıst kolkız karan karacatil kataya min fihi. Neran şu kataya imzidin ıstımızı ne var? Goyene işte dersel her uzvası itibarı kazanı. Bu ayten agar iyi amaç filali öşündü, magar ayten çi mora soru yani butsun kalıbızın çi da açı emsiri. Tıka ayce açı amaç pat min anfihi imsaki pat nesnik maz karan çi kya istinsar yani işi kalan a pat valani bun dima nebardır ki tez havası dima a nesnik maz nebar karan ta açı amaç ki khata yaş nera min anfihi. E kya emsin nesnik maz nebar. Pat imsat masa karan çi kalas ta açı amaç pat khata yaş nera min rasi. Emsin kepet. Kalp yani sari khata da rasal imzal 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 da imzal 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 neyaran nebar. Ata abası. Av ma akiri katar ilma ya ab kist ıkri katrası. Av nahvi haza ya av nahva haza ütü yu.